دیندٲری آسہِ، یعنی دیندٲری آسہِ زانان۔ حضرت نبی علیہ السلام فرمووُن، أمِس سۭتۍ کٔرِو نکاح۔ اگر حُسن کمٕے آسٮ۪س، مگر اخلاق رٕتۍ آسنس، کردار رُت آسٮ۪س، وۄتھُن بِہُن رُت آسٮ۪س۔ میانہِ جوانا، میانہِ بایا، تاجدارن فرموو، أمِس سۭتۍ کٔرۍزِ نکاح۔ اگر ذات لوٚوٕے تہِ آسٮ۪س، مگر دیندار آسہِ، حافظ قرآن آسہِ، عالم آسہِ، ہتا مسلہٕ مسٲیِل زانن واجٮ۪ن آسہِ یا زانن وول آسہِ، أمۍ سٕے سۭتۍ کٔرِو نکاح۔ یعنی دیٖنس دِیِو ترجیح، یِہوٚے چھُ بہتر۔ مگر اَسہِ کَتھ دِژ ترجیح؟ اَتھ منٛز چھِ أسۍ سٲری مُبتلا۔ اَتھ منٛز چھِ أسۍ سٲری، اول سے لے کر سٲری دَپان، نہ سا، أسۍ نہ تہٕ أسی گژھو دیٖن دُنیا دار بَنٕنۍ۔ أسۍ چھِ وٕنکٮ۪ن گژھان کَمَن نِش؟ دُنیا دارَن نِش چھِنہ گژھان؟ کیٛازِ تٔمِس چھُ پَنُن فٲیدٕ۔ کانٛہہ وٕچھ، کٲنٛسہِ وٕچھ کانٛہہ کُلٮ۪تھ بوٚڑ فٲیدٕ، لوگُکھ أمِس سۭتۍ دوستان۔ کٲنٛسہِ وٕچھ دُکانا بوٚڑ فٲیدٕ، لوگُکھ أمِس سۭتۍ دوستان۔ مگر غریٖبَس سۭتۍ چھُنہٕ دوستان لاگان۔ مسکیٖنَن سۭتۍ چھُنہٕ یارانہٕ لاگان، یتیٖمَن سۭتۍ چھُنہٕ یارانہٕ لاگان کینٛہہ۔ مگر یِمَن سۭتۍ اوس اَکُے یارانہٕ لاگان، سُہ گوٚو جناب محمد۔ بۄچھِ ہَتٮ۪ن کھیٛاوان تہٕ چاوان، پانہٕ روزان روزدار، زَن فاقٕچ شکل چھُ باوان رحمت للعالمین۔ زَن فاقٕچ شکل چھُ باوان رحمت للعالمین۔ اور تہِ کیٛاہ میٛانیو عزیٖزو، مٲلِس چھُ ترٛیٚیِم حق، بچہٕ گوٚو بالغ، أمِس کیٛاہ کرِ؟ اگر نہٕ کرِ، حضور علیہ السلام فرموو، فَإِنْ بَلَغَ وَلَمْ يُزَوِّجْهُ، ییٚلہِ وۄنۍ یہِ بالغ گوٚو، مٲلۍ کوٚر نہٕ وۄنۍ أمِس بچس خانٛدر، خانٛدر کوٚرنس نہٕ کینٛہہ، نکاح کوٚرنس نہٕ کینٛہہ، فرموو تاجدار علیہ السلام، فَأَصَابَ إِثْمًا فَإِنَّمَا إِثْمُهُ عَلَىٰ أَبِيهِ۔ دوٚپنَے مالیا، اَمہِ پتہٕ یِم اولاد گۄناہ کرنَے، بالغ گژھنہٕ پتہٕ اولاد بدکٲری کرنَے، بے حیٲیی کرنَے، اَمِچ پرٛژھ گژھی ژےٚ، وَن کیٛازِ کوٚرتھکھ نہٕ وقتس پٮ۪ٹھ کیٛاہ؟ یہِ کٔمِس چھُ حق؟ ییٚتہِ کیٛاہ فرموو تاجدار علیہ السلامن؟ مُرُوا أَوْلَادَكُمْ بِالصَّلَاةِ۔ تُہۍ چھِو مےٚ سۭتۍ؟ بے شک۔ بچہٕ گوٚو 7 وُہُر، أمِس دِ کَمِچ تعلیٖم؟ أمِس دِ تعلیٖم۔ ذِمہٕ دٲری کٔمِس چھِ؟ مول موج دَپان، مولوی صٲبا، از کوٚر نہٕ مٲلِس ماجہِ پٮ۪ٹھ وعظ، بچہِ چھِ گٔمٕتۍ نافرمان۔ مےٚ بالیا، تیر کمان سے نکل چکا ہے۔ تیر کمان سے، وۄنۍ چھِ ہدایت کٕہٕنٛدِس دستِ قدرت۔ وۄنۍ کر دُعا، دَپُس، رۄبا، میٲنِس بچس کر رُت ہدایت۔ ورنہ ییٚمہِ ساتہٕ أمِس تربیت دِنۍ ٲس، تَمہِ ساتہٕ دِژہَس نہٕ کِہیٖنۍ۔ ژےٚ کیٛازِ گوٚکھ نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس کُن؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ جناب نبی پاکن ہٕنٛز تعلیٖم؟ ژےٚ کیٛازِ دِژٕتھ نہٕ جناب رسول کائنات صلی اللہ علیہ وسلم ہٕنٛز تعلیٖم؟ دوٚپنَے، 7 وُہُر گوٚو یہِ بچہٕ، أمِس دِ تعلیٖم نٮ۪مازِ ہٕنٛز۔ کیٛازِ حض یا رسول اللہ؟ دوٚپُن، قرآن چھُ فرماوان، اللہ تعالیٰ چھُ فرماوان، إِنَّ الصَّلَاةَ تَنْهَىٰ عَنِ الْفَحْشَاءِ وَالْمُنكَرِ۔ دوٚپُن، یِہوٚے نٮ۪ماز چھُ سۄ عبادت یۄس ژےٚ فحش کامیو نِش چھے رُکاوان۔ جوانا، مسجدہ چھِ واریاہ بجہِ، واریاہ بجہِ تعمیٖر کٔرمٕژ، مگر صُبحس ییٚلہِ فجرس نٮ۪مازِ وٕچھان، اَتہِ چھِ تِمے 10 نفر نٮ۪مازِ آسان، یِم اَتہِ پران ٲسۍ۔